السلام علیکم ورحمۃ اللہ وبرکاتہ. الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وعلی آلہ واصحابہ اجمعین، اما بعد، معزز ناظرین و سامعین، اللہ تعالیٰ سن حمد و ثنا درود و سلام برذات رسول اکرم صلی اللہ علیہ وسلم. دور تفسیر القرآن فار اما امک دروچ جاری و ساری بے فضل اللہ تعالی، آج تہندس خدمت اندر کہم قسط یون امہ دورہ کے حوالہ تھاونہ، اور اتھ کن سپد آز سورۃ النازعات کی سورہ مبارکہ تکمیل. ازکس درسس اندر چھ سورہ نازعات اندر یہ آیت نمبر 42 پہ آیت نمبر 46 تام، یعنی سورہ نازعات کس اختتامس تام درس تھاون. اللہ تعالیٰ چھ فرماون سورۃ النازعات آیت نمبر 46 دویتجیس اندر، یس الونک عن الساعۃ ایان مرساہا. اتین چھ بیئی قیامت تذکر اللہ تعالیٰ فرماون یمہ انداز، یا رسول اللہ صلی اللہ علیہ وسلم، یس الونک، یم منکرین قیامت یم چھو تہ سوال کرن، یم چھو تہ پرسن، عن الساعۃ قیامتس متعلق، ایان مرساہا، کہ سہ قیامت کر یہ، یم چھو تہ ام کس وقوع پذیر آسنس متعلق قیامت ین کس بارس من دریافت کرن، تہ پرسن، تہ سوال کرن، فی ما انت من ذکراہا، تہ ونیو یمن تہ کیا تعلق چھو یمن وننس اندر، یعنی مراد چھ فی ما انت من ذکراہا، یہ قیامت وننس اندر کیا تعلق چھ تہے، تہ کیا جواب ونیو یمن. اہل علم چھ کرن بیان اتین چھ مراد کہ تہ چھن اللہ تعالی ہن قیامتک علم دیتمت کہین. یہ زن سورہ لقمان کس اختتامی آیتس اندر تہ اللہ تعالی فرماون، ان اللہ عندہ علم الساعہ، قیامتک علم چھ اللہ تعالی ہس پانس نش، امیک علم آو نسہ پیغمبرس دن، یا امیک علم آو بالخصوص پیغمبر آخر الزمان محمد الرسول اللہ صلی اللہ علیہ وسلم تہ دن کہین کہ قیامت کر یہ. لہذا اللہ تعالیٰ فرماون فی ما انت من ذکراہا، یل تہ امہ علم نش یہ از یہ دور آئے تھان تہ آو یہ علم دن کہین قیامت کے وقوع پذیر آسنک یہ کر یہ قیامت، تیل کیا ضرورت چھ یمن تہ پرسنچ اور تہ دی یمن جواب، الی ربک منتہاہا، یل کہ زن تہندس پروردگارس نشی چھو امیک انتہا، امہ علمک انتہا، یعنی یس زن قیامت ینک علم چھو امیک انتہا، امیک اصلی علم سہ چھ تہندس پروردگارس نش، سہ چھ رب العالمینس نش. یس زن قرآن مجید کس سورہ لقمان کس اختتامی آیتس اندر تمن پانچن کتھن متعلق، تمن پانچن علومن متعلق، یمن پانچن چیزن ہند علم نو رب العالمینس ورائے کنس چھو، تمن مز گوڈنیک علم، ان اللہ عندہ علم الساعہ، یعنی اللہ تعالیٰ سی نش چھو قیامتک علم. یہ زن حدیث جبریل اس اندر تہ وضاحت کرمز رسول اللہ صلی اللہ علیہ وسلم، یم سات جبریل علیہ الصلات والسلام انسانی شکل اندر آو صحابہ کرامن ہز اکس مجلس اندر، یم حدیثک راوی چھو عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، کہ جبریل امین علیہ السلام ہسا آو انسانی شکل اندر در خدمت رسول اللہ صلی اللہ علیہ وسلم صحابن ہز اکس مجلس اندر، اور اسی ہسا گئے حیران سو شخص وچھت، سو سوال پرسن پیغمبر رحمتن صلی اللہ علیہ وسلم، پتہ اس تصدیق تہ پانے کرن، تمن سوالن مز پرس تم اک سوال، اخبرنی عن الساعہ، مے ون تو حس قیامت کر یہ. نبی رحمت علیہ الصلات والسلام تہ کور تتین لا علمی ہند اظہار ات معاملس اندر کہ مے چھن پتہ قیامت کر یہ. لہذا اللہ تعالیٰ تہ فرماون الی ربک منتہاہا، امیک انتہائی علم حض چھ تہندس پروردگارس نش، یا رسول اللہ صلی اللہ علیہ وسلم، انما انت منذر من یخشاہا، بے شک تو چھ صرف کھوژناون وال، تو چھ آگاہ کرن وال، تو چھ امہ قیامت نش باخبر کرن وال، یعنی قیامت خاطر کریو سا تیاری، قیامتس اندر ہسا گژھ جنت و جہنمک فیصلہ، تمہ جہنم نش بچائیو سا پنن پان. انما انت منذر، تو چھ منذر، تو چھ ڈراون وال، تو چھ آگاہ کرن وال امہ قیامت نش، من یخشاہا، تمس انسانس
اس کھوچن وول آس اللہ تعالیٰ، یعنی مراد کہ تہد یہ ڈراؤن، تہد یہ آگاہ کر، تہد یہ قیامت وعید بوزن اہل دوزخن خاطر، یا قیامت چیم ہول ناکی آسن یمو نش تنظیر کرن، یمو نش کھوچن، ام نش ہک فیصلہ فائدہ سی تلت من یخشاہا، یمس خشیت آس، اس کھوچن وول آس، یمس دل نرم آس، یمس دلس اندر تقوان آس جائے کرمز، اور تہذ کمی یہ انما انت منذر من یخشاہا کانہم یوم یرونہا، یم دو یہ قیامت بنہ وچھن، یم دو یم منکرین یہ قیامہ، یم قیامت کس وقوع پذیر آسنس انکار اس کرن، یم دو یم وین پنیو چشمو دیدن وچھن یہ قیامت، یمن باسہ تم دو کانہم، یمن سبد تم دو معلوم تتھوی لم یلبثو الا عشیتا او ضحاها، یمن کیا سبد معلوم کہ یم ہسا اس دنیا اس اندر اکس دوہس اندر یا امی دوہ کس اکس حصس اندر موجود، مفسرین کرام کور بیان عشیہ نش مراد ظہر پیٹھ غروب شمسس تام، یا طلوع شمس پیٹھ نصف النہار دوہ کس نصف حصس تام، یلی من پرسن یی ونی سا تہ کتس کالس ایسو دنیا اندر موجود، یم دپن اس اس اکس دوہس یا اڑس دوہس دنیا اندر موجود، یم دپن اس اس ظہر پیٹھ مغربس تام، یا صبح طلوع شمس پیٹھ نصف النہارس تام، حالانکہ حقیقت آس نہ یہ کہین، حقیقت آس یہ یمو آس دنیا اندر اک لمبی عمر گزارمز، مگر یمن باس نہ آخرتس مقابل دنیا زندگی کہین، یا اس ام قیامت کے دہک حال، یا اس ام قیامت کے منظرک حال، اللہ تعالیٰ کرن اس سارنی پنن رحم و کرم، اور اللہ تعالیٰ بچائن اس تم وعید نش، رب العالمین کرن اس آخرت اندر رستگاری عطا، تم دو دین اس رب العالمین نجات نار جہنم کے عذاب نش، اور آخرت اندر کرن اس جنتس حقدار، جنتس اندر کرن داخل، رب العالمین ولی دی اجازت سورۃ النازعات تکمیل سپدے، نو سورہ مبارکہ اس بے ترتیب سورہ عبس، لہذا اللہ تعالیٰ